سید علی خامنہ ای صٲبس بڑیو رتبہٕ تہٕ تٔمِس بڑیو عزت دُنیہکٮ۪ن نظرن منٛز، یُس تٔمِس اللہ تعالیٰ ہن گۄڈٕنیتھٕے عطا اوس۔ یِمو یژھیو یہِ نوٗر ژھٮ۪تہٕ کرُن پننیو پھۄکو سۭتۍ۔ گوٚو زیادَے شعلہٕ ور، یہِ گوٚو زیادَے نوٗرٲنی۔ اللہ تعالیٰ سورہ صفس منٛز یِہے حقیٖقت ونان۔ دپان، "يريدون ليطفئوا نور الله بأفواههم۔" یِمو چھُ اِرادٕ کوٚرمُت، یِم کرہن نوٗرِ خۄدا ژھٮ۪تہٕ پننیو پھۄکو سۭتۍ۔ پننیو پھۄکو سۭتۍ کرہن نوٗرِ خۄدا ژھٮ۪تہٕ۔ مگر اللہ تعالیٰ دپان، "والله متم نوره"، یِم کٔرتن خبر کۭژاہ کوٗشِش، اللہ تعالیٰ واتنایہِ پننِس نوٗرس اتمامس تام۔ اللہ تعالیٰ واتنایہِ پننِس نوٗرس کمالس تام۔ "ولو كره الكافرون۔"